बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। यासीन चैनल में तह तमाम दोस्तन हूँ इस्तकबाल। हजरत रहीम साहब सोपूर रहमतुल्लाहि अलैह डेशे यान हिलाल रचे रोज सुयामस बछोद से कर साल मे हाल चोने बस हा लाल वंदे लाल मे हाल चोने बस नाव मी रटन बाल गणतन मुल्क इरफानस शाह चुक्स जुल जलाल मे हाल चोने बस रहीमस लाजवाल वतित यार हर हालस माशोक लामिसाल मे हाल चोने बस। कलामी हजरत रहीम साहब सोपूर रहमतुल्लाहि अलैह आरिफ बिल्लाह। दोस्तों वनकन गुलजार साहब गरस मज मे तुह तारुफ करनमित अल्लाह ताला आला मुकाम कोर्मुत अता पान कलाम त लेखन नाद रसूल सल्लल्लाहु अलैहि वसल्लम लेखन यह मे नात त्रोमुत अत यासीन चैनल पे तो वनकन यहदी गर तो मो दावत दिसम तो बारन जो बिहत मे दोप तुह दोस्त करनावो तारुफ कि क्या कथा पान वन कर। आज माहिवार के रमजान चलान गोड सान तरफ तो सारे यह बाबरकत रेत मुबारक यथ जमात सान तमाम आलम इस्लामस। रहीम साहब सोपूर रहमतुल्लाहि अलैह फरमावन कि डेशे यान हिलाल रचे रोज सुयामस बछोद से कर साल मे हाल चोदे बस यानी गई आशकन हज रोज क्या रहीम साहब सोपूर वुचमुत ये हिलाल कोर नाव तो दोपन वन हसा पजन मे रोज थवने पन्निस माशूक सद वेर मज तो पत दोपनस बछोद बह कर ऐ साल मे हाल चोदे बस। बहरहाल अत माने तूत यह कयामत तामत अंद अत कूत वजन अंदस अत करामस तह आरिफ तो बह कूत हे पे कम अकली सत कम इलमी सत यह नाव मी रटतन बाल गणतन मुल्क इरफान शाह चुक्स जुल जलाल मे हाल चोने बस। तो यह कलाम यह तो आखिरी बंदस मज फरमोत कि रहीमस लाजवाल वतित यार हर हालस माशोक लामिसाल मे हाल चोने बस। टोट नबीन सल्लल्लाहु अलैहि वसल्लम हदीस फरमोत कि ये हसा तुम नमाज लगो तो हसा कर तसव्वुर कि बह खुदाई वुचन यह टोटिस नबी सल्लल्लाहु अलैहि वसल्लम सुंद हदीस। अगर न वो तूत जुरत यह तूत वातार कह तेल हसा सूझो मे खुदाई वुचन। वन अगर दिन कह दोस्त वन सन अल्लाह जुल जलाल थन तिमन सलामत अस थन सलामत सह कर पन राज तो हिफाजत कि हसा खुदाई वुचन बराबर हसा नजर खुदायस पे मगर खुदा वंद करीम हर कुन अब नश पाक। यह कत मे तुह दोस्तन सत कर कि सन जुल जलालन वो दोपन बह हर कुन अब नश पाक हर कुन चीज नश पाक। तो यम सात बन यह दावा कर कि अस वुच जुल जलाल कह मोन दोस्त कह मोन यार दपान मे हसा खुदाई सत करीबी गमज तो तेल गि सह पे पाक आसन बराबर तमिस गह लफ्जी तेल बन यह दावा कर क्या मेन बोय अल्लाह जुल जलाल थन तिमन सलामत यम जन यह वन नजदीकी गमज असा कुरुब गुमुत हासिल असा वुच बहरहाल कुत कन वुच तमो खुदाई सह तिमन आशकन पाए अल्लाह ताला सदन मगर यह सिफत गि तिमन नश तेल गन तम तम पाक गमी तिथे कन यथ आफताब हर कुन जात नश पाक या यथ आब हर कुन जात नश पाक या यथ हवा हर कुन जात नश पाक अत मज कह दुगनार कह दूरी अत मज कह सिलसिल अत मज कह पार्टी अत मज यथे कन म्यान लिख सोन जुल जलाल ते हर कुन अब नश पाक यह हर कस नश शुव यह मे अत पानस फिक्र तोर थोड़ा रसा प्यूता अमि समंदरुक ड्रापा अगर अथ लग तो सह मे बासान किस्मत अमि वहदानियत मज यह सन जुल जलालस यह जन पत सह पन्निस आशकस अता कर पन्निस मोमिनस अता कर अमि मज प्यूता तिक कुदसी हदीसस मज वनित टोटिस नबी सल्लल्लाहु अलैहि वसल्लम वो सन जुल जलालन दोपस बहुत मोमिन सुन जबान बनन मोमिन सुन कलब बनन मोमिन सुन दिल बनन मोमिन सुन चशम बनन अम सुन अत खोर बनन तो यमिस मोमिनस यम सिपात आसन तो म्यान ले हर कुन जात पात नश पाक आसन तमिस नश गन पे सिलसिल आसनी कह पार्टी आसनी कह यह पैगाम तुह तमाम दोस्तन यह पैगाम दिवन कि युस त वन बह हसा खुदा वंद करीमस कुन पकन 1% 1% कह रसा कि यह गि हर कुन सिलसिल नश हर कुन जात पात नश पाक आसन।
امس گژھِ آسُن یکسان گوٚمُت بہٕ اوسُس گُلزار صٲب اوس مےٚ وۄنۍ وَنان کَتھ اکھ مےٚ آیہِ زبردست أمۍ سٕنٛز کَتھ پسنٛد دَپان اوس مُخلص بَنُن نسا چھُنہٕ یاران کینٛہہ ییٚلہِ تہِ أسۍ کانٛہہ کٲم کران یا چھِ أسۍ تھٮ۪کنہٕ خٲطرٕ کران اَسہِ چھُ آسان اَتھ منٛز تھٮ۪کُن یا چھُ آسان اَتھ منٛز أسۍ اللہ ذوالجلال دِیِن نجات ییٚمہِ خٲطرٕ کہِ اَتہِ تہِ کڑو پَتہٕ دُنیاہٕے تہٕ تَوَے چھِ أسۍ رکاوٹ تہِ پَتہٕ برونٛٹھ بَنان اگر أسۍ یہِ سورُے ژھٕنو ترٛٲیِتھ ٹٲٹھ نبیَن صلی اللہ علیہ وسلمن چھُ فرمومُت کہِ اگر ژٕ کٲنٛسہِ سۭتۍ محبت کَرکھ اللہ تعالیٰ ہس خۄش کرنہٕ خٲطرٕ بہٕ ہسا چھُس ژےٚ گارنٹی دِوان چون ایٖمان چھُ مُکمل یعنی یۄس تہِ کانٛہہ أسۍ کٲم کرہاو دُنیاہس منٛز کٲنٛسہِ أسۍ اَتھ روٚٹ کرہاو چاہے پونٛسہٕ رٔنگۍ کتھِ رٔنگۍ بیٚیہِ کُنہِ رٔنگۍ سُہ گژھِ اَسہِ ذوالجلالس خۄش کرنہٕ خٲطرٕ تٔمِس کرٕنۍ کانٛہہ ذات پات گٔژھ نہٕ آسٕنۍ اَسہِ کینٛہہ ییٚتہِ زن سون نُندٕ بوٚن تہٕ مورِ موٚند ؤلی حضرت شیخ العالم نور الدین نورانی رحمتہ اللہ چھُ فرماوان جنتٕکۍ تمہا تہٕ دوزٕکۍ بے دَیَس چھِ کران عبادت کُس یی ژےٚ کُن بے غرضے کس آسہِ دِلس سۄ وُسعت یعنی اتٮ۪تھ تہِ چھُ اَسہِ نور الدین ہیٚچھناوان خۄداوندِ کٔریٖم مثالو کران پننِس ذوالجلالس دپان چھُ سا میانہِ پاک خۄدایہِ کینٛژن لُکن چھُ جنتُک تمنا گوٚمُت تہٕ یِم چھِ چٲنۍ عبادت کران کینٛژن لُکن چھُ جہنمُک خوف تہٕ یِم چھِ چٲنۍ عبادت کران مگر کُس یی ژےٚ کُن بے غرضے یعنی کُس کرِ یتھ چٲنِس مخلوٗقس خدمت ژےٚ خۄش کرنہٕ خٲطرٕ سُہ وٕچھِ ہے پتہٕ اللہ تعالیٰ سٕنٛز رحمت کیٛاہ گٔے ذوالجلال کس چھُ ونان تٔمِس ترِ ہے یہِ فکرِ مگر واے افسوٗسٕچ کتھ چھِ تصوُف اوس اکھ سُہ مِشن اکھ یُس زن ہر کُنہِ ذاتہٕ پاتہٕ نِش پاک اوس ہر کُنہِ سلسلہٕ نِش پاک چھُ بارہا ونہٕ بہٕ یہِ شاہی شمسہٕ سُنٛد یہِ کلام یہِ چھُس بہٕ ہر کُنہِ ویٖڈیوس منٛز ونان شمسو اشکس چھُنہٕ سلسلہٕ ییٚمِس نِش تہِ ذوالجلال یِیہِ أمسٕے ذوالجلال سُنٛد قسم چھُم تٔمِس چھُنہٕ کٕہٕنۍ سلسلہٕ روزان یِہوے چھِ اکھ برحق کتھ اکھ تِکیازِ تٔمِس نِش چھُ خۄد یِوان سُہ سلسلہٕ اشکُک سلسلہٕ اشکس چھنہٕ کُنی سلسلٕچ ضروٗرت یہِ چھُ خۄد بذات کانٛہہ تہِ عاشق یُس دعوا کرِ مےٚ گژھِ ذوالجلالس سۭتۍ قریٖبی پتہٕ آسہِ سُہ بیٚیہِ سٕنٛدِس طریٖقس پٮ۪ٹھ پکان مےٚ نِش چھُنہٕ سُہ عاشق کینٛہہ یوٚتام سُہ پنُن سلسلہٕ وَنہِ تِکیازِ اشکس چھُ پنُن اکھ سلسلہٕ کُس چھُس اشکٕے اشکس چھُ اشکٕے سلسلہٕ اتھ چھنہٕ کُنہِ سلسلٕچ میانہِ لیکھٕ ضروٗرت کینٛہہ یہِ مےٚ اتہِ پانس فکرِ چھُ تران یہِ چھُ پاک آسان ہر کٲنٛسہِ کیُتھ چھُ پتہٕ یہِ ہیُوٕے آسان تِتھے کٔنۍ پزِ اسہِ تہِ یِم زن تمام تصوُفس منٛز وٕنکیٚن جُڑِتھ چھِ میٲنۍ یار دوس یِمن تہِ پزِ امی اعتبار اتھ کٲم کرٕنۍ تصوُف کِس نوٗرس کہِ لُکھ کڑٕنۍ ذاتہٕ پاتہٕ نِش آزاد دُنیار نِش آزاد پارٹی بٲزی نِش آزاد سلسلو نِش آزاد طریٖقو نِش آزاد تہٕ سارنٕے پزِ اسہِ دعوت دِنۍ تصوُف کِس نوٗرس کُنتھ کیازِ تصوُفس چھُ ذوالجلالن تِم صفت کٔرمٕتۍ عطا یِم زن أکِس بندس أکِس خۄداے سٕنٛدِس بندس شلٕے چھُ أنٛدرٕ انان نٮ۪بر کٔڑِتھ دُنیارُک یہِ چھُ تصوُفس منٛز ٹوٹل طاقت باقٕے اگر نیبٕرۍ انسان خبر کیٛاہ تہِ کھۄنوٹ کھۄڑ کھنہِ تصوُف ورٲے ہیٚکہِ نہٕ یہِ پنُن شل أنٛدرٕ نٮ۪بر کٔڑِتھ کینٛہہ یعنی نفسٲنیت ییٚمِس نفس برابر چھُ نٮ۪بر نیران نفسٕچ گنٛدگی سٲرٕے نٮ۪بر درٛایہِ تہٕ تمہِ سۭتۍ چھُ پتہٕ ذوالجلال ونان قد افلح من تزکا مرادس ہسا ووت سُہ شخص ییٚمۍ پنُن نفس پاک کوٚر کتھ مرادس ووت ولسوف یوٗتیٖکَ رۄبُکَ فترضیٰ آیہِ میانہِ بنٛدٕ تہِ کرے عطا ییٚمہِ سۭتۍ ژےٚ خوشی گژھی حٲصِل تہٕ تِم چھِ پتہٕ خۄش گژھان اللہ تعالیٰ سٕنٛدۍ تِم ٹٲٹھۍ ییٚلہِ تِم وٕچھان چھِ اللہ تعالیٰ سٕنٛز رحمت تِمن نِش یِوان ذوالجلال سٕنٛز عظمت تِمن نِش یِوان کیٛاہ چھُ تِمن نِش خۄلقہِ عظیٖم چھِ یِوان تِم چھِ بنان انسانیتُک اکھ خزانہٕ اکھ ملژارُک اکھ خزانہٕ اکھ برادری ہُنٛد اکھ خزانہٕ اکھ تِمن نِش چھُ پتہٕ آسان خۄلقہِ عظیٖم ماے محبت ریسپیکٹ ہر کٲنٛسہِ مٲلِس ماجہِ عزت رشتہٕ دارس عزت یارس عزت ہر کُنہِ مخلوٗقس چھِ تِم عزت کران تِکیازِ تِمو چھُ آسان یہِ برابر زونمُت کہِ یہِ مخلوٗق چھِ سٲنِس خۄداے سٕنٛز سٲنۍ محبوٗبن چھِ یہِ پٲدٕ کٔرمٕژ تمیُک مٲلِک چھُ ییٚمیُک ساروی کُنہِ مٲلِک چھُ سون محبوٗب تہٕ تِم چھِ پتہٕ پننِس محبوٗبس خۄش کرنہٕ خٲطرٕ تہنٛدِس مخلوٗقس خدمت کران تی فرمو ٹٲٹھ نبیَن صلی اللہ علیہ وسلمن الخلق عیالیہِ یہِ ہسا چھُ سورُے مخلوٗق اللہ تعالیٰ سُنٛد عیال تہٕ یُس تہِ ویژھِ مےٚ گوٚژھ اللہ تعالیٰ سُنٛد رحم بنُن تٔمِس چھُ اللہ تعالیٰ سٕنٛدِس اتھ مخلوٗقس پٮ۪ٹھ گۄڈٕنیتھ رحم کرُن پتہٕ وٕچھتن سُہ اللہ تعالیٰ کرِ تٔمِس رحم کِنہٕ نہ کرٮ۪س لہذا کٔرِتھ مہربٲنی کٔرِتھ خلوٗص نیتن دِیِو لُکن تصوُفس کُن دعوا ییٚمہِ خٲطرٕ مہ کٔرِو دعوت ییٚمہِ خٲطرٕ مہ کٔرِو لُکن چھُ بروسہٕ ڈلان تصوُفس پٮ۪ٹھ کیازِ تصوُف چھُ لٹہٕ پوس یوٗتاہ یہِ صاف روزِ تیوٗت چھُ یہِ شوٗبِدار
یوتا داغ لگت پاسس تیوت دوری یہ پیغام یت ویڈیوس مز تمام تہ دوستن کہ یکوٹ گژھو ساری دین اکے دین اسلام مغز تصوف اگر تصوفس اگر دین اسلام میں پن واتنار ونان عزت گھن دین اسلام غیر مسلمن مز مگر سہ تیل دین اسلام عزت یت مز ٹاٹھس نبی صلی اللہ علیہ وسلم ہی عظیم شخصیت کائنات نبی دون جہانن ہند رہبر یمس رحمتن للعالمین آو خطاب تہند ست امت مسلمہ عزت چو نظرو ست وچھنا تو پتہ حضرت علی المرتضی کرم اللہ تعالی وجہ سی شخصیت یا حضرت جلال الدین روم رحمت اللہ علیہ سی شخصیت یا حضرت شیخ العالم یا لالا عارفہ یا سن نم تمام عارف یم تصوفک جان یمن نظر تل تھیت دین اسلام عزت کرنے غیر مسلمن مز مگر یم ساری تصوفس اندر یمو کام کرم تکیاز یم سو طریق ونان یتھ نہ ذات پات کان دگنیار کی یت کن سن ذوالجلالن ہیر کان دگنیار کورمت یتھے کن پزِ اس تہ کان دگنیار کرن اس پز یکوٹ گژھن سارنٕے تو دین اسلامس خدمت کریں ہر کان کام ذوالجلالس خوش کرنے خاطر کریں سلامت روزو خوشحال روزو اگر ویڈیو پسند آو تو اور کر شیئر تو کمنٹ لکھ اردو پہ سہ کر مہربانی